السلام علیکم ورحمۃ اللہ وبرکاتہ۔ محترم ناظرین و عزیز طلباء، تۄہہِ سارنٕے شاگردن چھُ ژٮ۪تس کہِ اَسہِ چھِ وٕنکیٚنس درسس منٛز کِتاب چلان، یتھ کِتابہِ ناو چھُ المختصر فی العبادات، یۄس زن دکتور خالد المشیخی سٕنٛز کِتاب چھِ۔ اتھ کِتابہِ منٛز چھِ أسۍ مُختٔلِف ابوابن ہٕنٛز شرح کٔرِتھ۔ یہِ چھِ عباداتن متعلق خاص، یتھ منٛز اسہِ گۄڈٕنیُک چیپٹر پریاو احکام الطہارہ والمیاہ، پٲکی ہٕنٛدۍ احکام تہٕ بیٚیہِ آبٕکۍ احکام۔ چوٗنٛکہِ سُہ باب کوٚر اسہِ مُکمل، یُس زن اسہِ وٕنکیٚنس باب چھُ چلان، سُہ چھُ اسہِ کتاب الصلاۃ، نمازِ ہٕنٛدۍ احکام، نمازِ ہٕنٛدۍ مسٲیل، اور کُس کُس چیٖز پرو، سُہ آسِوٕ تۄہہِ پٔتمہِ ریکارڈنگ منٛز، پٔتمِس درسس منٛز بوٗزمُت۔ اور امہِ پتہٕ چھُ انشاءاللہ اسہِ ارادٕ یتھ کتابہِ منٛز پرو أسۍ کتاب الزکاۃ، چوٗنٛکہِ واریاہ چھِ سٲنۍ شاگرد تِم یِمن زن زکوٰۃ کٮ۪ن معاملاتن منٛز چھُ بعض اوقاتن منٛز اشکالات دٲیِر گژھان۔ تِم زکوٰتٕکۍ مسٲیل کرو انشاءاللہ رٔلِتھ مِلِتھ کرو تِم حل قرآن و سنت چہِ روشنی منٛز۔ یُتھُے أسۍ کتاب الزکاۃ تہِ سپداوو، تَمہِ پتہٕ چھِ اَسہِ بیٛاکھ کِتاب، سُہ گوٚو کتاب الصیام۔ روزن متعلق چھِ کِتاب، تَمِکۍ احکام، تَمِکۍ مسٲیل کرو مختصر زاننٕچ کوٗشِش۔ اور تَمہِ پتہٕ آسہِ ٲخرس پٮ۪ٹھ انشاءاللہ ییٚمہِ کِتابہِ ہُنٛد درس، سُہ آسہِ کتاب الحج۔ اللہ تعالیٰ دِیِن تۄہہِ تہِ توفیٖق حج کرنُک تہٕ عمرہ کرنُک، بیٚیہِ دِیِن اَسہِ تہِ توفیٖق حج تہٕ عمرہ کرنُک۔ اللہ تعالیٰ واتنٲیِن تۄہہِ تہِ تہٕ اَسہِ تہِ۔ اَتھ سلسلس اندر یُتھُے أسۍ یہِ کِتاب مۄکلاوو، تَمہِ پتہٕ آسہِ انشاءاللہ ییٚمے درسٕکۍ شروٗع یا ییٚمے درسٕکۍ اعتبار یا ییٚمے چینلٕکۍ اعتبار آسہِ انشاءاللہ، یۄس زن البراق کہِ ناوٕ سۭتۍ مشہوٗر چھِ، یتھ چینلہِ پٮ۪ٹھ اگر اللہ تعالیٰ ہن زندگی تھٲو، تَمہِ پتہٕ تُلو أسۍ بیٛاکھ اکھ کِتاب اکھ، ییٚمِچ شرح أسۍ پننٮ۪ن شاگردن تام واتناوو یا واتناونٕچ کوٗشِش کرو۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ حفاظت، رۄب کٔرِن اَسہِ تہِ حفاظت۔ بیٚیہِ آسن انشاءاللہ اَمہِ پتہٕ کینٛہہ دروس تِم، یِم زن سیپریٹلی أسۍ ہفتس منٛز ترٛاوان آسو، کہِ یِمن أسۍ سیٖریٖز اکھ انشاءاللہ بناوو، یتھ منٛز جنایز آسہِ مثلاً، یا یِتھے پٲٹھۍ احکام آسہِ، غسلِ میت آسہِ، یا یِتھے پٲٹھۍ باقٕے باقٕے ورک شاپس آسن، تِم تہِ کرو أسۍ کوٗشِش تۄہہِ تام واتناونس۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ حفاظت، اَسہِ تہِ حفاظت۔ وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔